فقہ اہل تشیعس منٛز بوٚڑ بار اکھ عٲرف، اکھ مجتہد، اکھ برونٛہہ کالہِ گُزریومُت، حضرت آیت اللہ علی آقا قاضی طباطبایی۔ آیت اللہ قاضی ٲسۍ أمِس ونان۔ آیت اللہ قاضیَس اوس موتِ اختیٲری حٲصِل۔ موتِ اختیٲری اوس حٲصِل۔ موتِ اختیٲری گوٚو مطلب یہِ، کُنہِ تہِ وِزِ ہیٚکہِ ہا پننہِ بدنہٕ منٛز روح نٮ۪بر کٔڑِتھ، پتہٕ ترٛٲوِتھ بیٚیہِ واپس۔ یہِ چھا سہل کتھا؟ اکہِ دۄہ اوس دِوان درسِ خارج مسجد سہلہس نِش۔ بۄنہٕ کنہِ چھُ مجتہدٕے ییٚتہِ بِہِتھ، مجتہدٕے ییٚتہِ بِہِتھ۔ أتھۍ منٛز درٛاو مسجد سہلہ کہِ اکہِ کوٗنہٕ منٛز اکھ اژدہا، اکھ سرفا اکھ۔ ییٚلہِ یہِ سرُپھ درٛاو، باقٕے یِم أڑۍ عٲلِم ٲسۍ پنُن درسِ خارج رٹان، تِم ؤتھۍ ژٔلۍ، کھوژۍ۔ حضرت آیت اللہ قاضیَن فرموو، نہ، نہ، کھوٗژِو مہٕ۔ آیت اللہ قاضیَن ہوو اِشارٕ أمِس سرفس کُن۔ دوٚپنَس، مُت بِاذن اللہ، مر خۄداے سٕنٛدِ حُکمہٕ۔ مُت بِاذن اللہ، مر خۄداے سٕنٛدِ حُکمہٕ۔ أتی دِتۍ سرفن ژھرٛٹھ زٕ تہٕ گُزریو۔ أتی موٗد سرف۔ پتہٕ پرٛژھُکھ آیت اللہ قاضیَس، یہِ کتہِ لوٚبُتھ ژےٚ یہِ سرمایہِ؟ یہِ چیٖز کتہِ لوٚبُتھ ژےٚ؟ یوٗتاہ طاقت کتہِ اوٚنُتھ ژےٚ؟ ژٕ چھُکھ سرفس تہِ ونان مر، یہِ چھُ مران۔ امہِ ورٲے چھِ واریاہ فضیلت آقای قاضی سٕنٛز۔ پتہٕ ووٚننکھ آیت اللہ قاضیَن، مےٚ سا اوس عادت، بہٕ اوسُس 22 وُہر، بہٕ اوسُس درسِ خارج پانہٕ پران تِمن دۄہن۔ مےٚ اوس عادت، بہٕ اوسُس ہمیشہِ باوضوٗ روزان، پتہٕ گژھٕ ہا ہمیشہِ ضریحِ مبارک حضرت امام حسین علیہ السلام، تتٮ۪ن پرٕ ہا نٮ۪ماز، نٮ۪مازِ زٕ رکٲژ۔ پتہٕ اوسُس گژھان فاتحہ پرٕ ہا حضرت عباس علیہ السلام ضریحس نِش، نیرٕ ہا۔ مگر اکہِ دۄہ کوٚر مےٚ ارادٕ، وَلہٕ مےٚ چھِنہٕ زانٛہہ پٔرمٕژ نٮ۪ماز حضرت عباس علیہ السلام ضریحس نِش۔ وَلہٕ آز پرٕ نٮ۪ماز تہِ أتی، فاتحہ تہِ پرٕ أتی۔ ٹھیٖک چھُ۔ ووٚتھُس تہٕ گوس۔ چوٗنٛکہِ یُس اِنسان ہمیشہِ باوضوٗ چھُنہ روزان، اَتھ مُتعلِق چھِ رِوایات تہِ اَسہِ منٛز۔ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھِ فرماوان، اکثر من الطہور، ہمیشہِ روٗزِو پاک، ہمیشہِ روٗزِو پاک، یعنی باوضوٗ روٗزِو۔ یُس تہِ اِنسان باوضوٗ روزِ، خۄداوندِ کریٖم تٔمۍ سٕنٛز وُمر زیٹھراوان، طولٲنی کران تٔمۍ سٕنٛز وٲنٛس۔ چھا صحیح کتھ؟ یُس وۄنۍ اِنسان ہمیشہِ باوضوٗ روزِ، أمِس چھُ آسان اکھ عادتھا اکھ، أمِس پتہٕ چھُ گژھان کُنہِ ساتہٕ مُشتٕے، خبر مےٚ کریوا اوٚتانۍ وضوٗ کِنہٕ نہ۔ کیازِ؟ أمِس چھِ پتہٕ پَے آسان، مےٚ چھُ ہمیشہِ وضوٗ کٔرِتھٕے، نہ عادت آسان وضوٗوَس۔ آیت اللہ قاضیَس گوٚو اَتہِ وضوٗ کرُن مُشتٕے، یہِ گوٚو ضریحِ مبارک حضرت ابوالفضل عباس علیہ الصلوۃ والسلام۔ اَتٮ۪ن گٔنٛڈٕن نٮ۪ماز۔ یا نٮ۪ماز ہیٚژٕن گنٛڈٕنۍ، اَتہِ وٕچھُن دوٗرِ اکھ فقیٖرا اکھ، بیٚچھوُن، پلو ژھیٚنۍمٕتۍ، ہورٕ یورٕ پکان، یورٕ پکان، مٔنٛزۍ چٮ۪وان ہُتٮ۪ن ترٛیش، ییٚتٮ۪ن چٮ۪وان چاے، ییٚتٮ۪ن چٮ۪وان کیٛاہ۔ أمِس فقیٖرس پیٚیہِ دوٗرِ نظر دروازٕ مٔنٛزۍ اتھ ضریحس نِش، ضریحس نِش وٕچھُن حضرت آیت اللہ قاضی کیٛاہ پران نٮ۪ماز۔ ہُتہِ پٮ۪ٹھ آو یہِ فقیٖر لاران لاران، دوران دوران۔ دوٚپنس، آغا، بے وضوٗ چھِنہٕ نٮ۪ماز پران، گٔے کیٛاہ؟ تُہۍ سَنیو اَتھ کَتھِ؟ فقیٖر، آغا، بے وضوٗ چھِنہٕ نٮ۪ماز پران، ژےٚ کیٛاہ گٔے؟ آیت اللہ قاضی دوٚپ، مےٚ اوس وضوٗ کرُن گوٚمُت مُشتٕے، أمِس پیوٚو یاد، مےٚ پھُچیو أتھۍ وضوٗ، پتہٕ کوٚرُم نہٕ وضوٗ۔ آیت اللہ قاضی درٛاے نٮ۪بر، کوٚرُکھ وضوٗ، آیہِ بیٚیہِ واپس، گٔنٛڈٕکھ حضرت ابوالفضل عباس علیہ الصلوۃ والسلام ہٕنٛدِ ضریحس نِش نٮ۪ماز۔ ییٚلہِ وۄنۍ نٮ۪ماز مۄکلٲوٕکھ پٔرِتھ، تِمن چھِ تسبیح پھِران، ترٛٲوٕکھ بیٚیہِ نظر، دروازٕ کِنۍ پیٚیَس بیٚیہِ أمِس دوٗرِ أمِس فقیٖرس کُن نظر۔ اتہِ وٕچھُن، أمۍ سوٗنٛچ پننہِ جایہِ پانہٕ، ژٕ چھُکھ مجتہد، صاحبِ اجتہاد چھُکھ ژٕ، مگر ژےٚ گٔے مُشِتھ، بہرحال مُشِتھ چھُ اِنسانس گژھٲنی، مگر أمِس فقیٖرس کتہِ لٔج پَے کہِ مےٚ چھُ وضوٗ کرنَے؟ یہِ چھُ سوال۔ أمِس فقیٖرس کتہِ لٔج پَے کہِ مےٚ چھُ وضوٗ کرنَے؟ یہِ تہِ بیٚچھوُن، غریٖب فقیٖر اکھ، ژھیٚنمٕتۍ پَلو لٲگِتھ۔ فقیٖرن ترٛٲو دوٗرِ نظرا، آس بیٚیہِ واپس، ووتُس برونٛہہ کُن، اوس، کیٛاہ ووٚنُتھ؟ مےٚ کتہِ لٔج پَے؟ کیٛاہ ووٚنُتھ؟ مےٚ کتہِ لٔج پَے؟ آیت اللہ قاضی، ژٕ آسکھ مجتہد پانس آسکھ، ژٕ آسکھ عالم پانس آسکھ، ژٕ آسکھ عابد پانس آسکھ، مےٚ زانکھ نہٕ بہٕ کُس گوٚوُس۔ بہٕ چھُس ییٚمِس جنابس حضرت ابوالفضل عباس علیہ الصلوۃ والسلام سٕنٛدِ ڈیڈِ ہُنٛد گداگر تہٕ فقیٖر، مےٚ سۭتۍ چھے نہٕ مان۔ مےٚ سۭتۍ چھے نہٕ مان۔ آیت اللہ قاضیَن دوٚپ، بس أتی روٚٹ مےٚ راز۔ یعنی اگر عرفاہن عٲرف بنُن چھُنہ، قلندرن قلندر چھُنہ بنُن، تِمن چھُ پُشراوُن پنُن پان، خرچاوُن پنُن پان حضرت ابوالفضل عباس ہِوِس نفرس۔ ییٖتِس کالس حضرت عباس باقٕے چھُنہ، یِم تہِ کیٛاہ روزن؟ ییٚلہِ أسۍ